बिस्मिल्लाहिर्रहमानिर्रहीम। क्लास फोर्थ सब्जेक्ट कश्मीरी तथा बच्चो सोन मौजू है क्रिकट। आज पढ़ो क्रिकट तो वो पेज नंबर 64 कड़ी तुम सारी क्रिकट कड़ी सबक ना सनिस क्रिकट क्रिकट से तुम सारी गिंदा तुम सारे पता क्रिकट क्या गो क्रिकट से खेल کرکٹ چھ اکھ کھیل اکھ تو پیٹھ کئی مقبول مقبول گو عام سطر سطر گو پلین کوز گو یم یم نظر چھ روزان پلیر بج بج گئی یم گندنس من ساتھ دیون وال پیٹھے بان گو گوڈنیتھے کھلاڑی گو گندن وال کرکٹ چھ اکھ مقبول کھیل گندن والین ہنز گژھہِ زٕ ٹیم آسٕنۍ أکِس أکِس ٹیمہِ منٛز چھِ کاہ کاہ گِندن وٲلۍ آسان یِمے زٕ ٹیمہٕ چھِ پانہٕ ؤنۍ مُقابل کران اتھ مُقابلس چھِ میچ گِندُن ونان پرٛٮ۪تھ ٹیمس چھِ آسان اکھ کیپٹن کِرکٹ گِنٛدنہٕ باپتھ چھِ واریاہن چیٖزن ہُنٛد ضروٗرت پیٚوان پیٚٹھے بانہِ گژھِ اکھ بوٚڑ تہٕ سوٚتُر مٲدان آسُن اتھ چھِ پچہِ ونان بال وِکٹ لیپ گاڈ کیپنگ گلوز ہیلمٹ ہینڈ گلوز آرم گاڈ تھے پیڈ چیسٹ پیڈ تہٕ ایبڈامن پیڈ بیترِ چھِ ضروٗری سامانس منٛز شٲمِل دوٚپُن کِرکٹ چھُ اکھ مقبوٗل کھیل گِنٛدن والٮ۪ن گژھن زٕ ٹیمہٕ آسٕنۍ دوٚپُن گِنٛدن والٮ۪ن ہٕنٛز گژھن زٕ ٹیمہٕ آسنہِ أکِس أکِس ٹیمہِ منٛز چھِ کاہ کاہ گِنٛدن وٲلۍ آسان یِمے زٕ ٹیم چھِ پانہٕ ؤنۍ مُقابل کران دَپان زٕ ٹیم گژھن گِنٛدن والٮ۪ن ہٕنٛز آسنہِ یِم چھِ پانہٕ ؤنۍ کران یِمن چھِ آسان کاہ کاہ پٕلیر گِنٛدن وٲلۍ نفر چھِ آسان کاہ کاہ گژھن آسٕنۍ أکِس أکِس ٹیم یِمے زٕ ٹیم چھِ پانہٕ ؤنۍ مُقابل کران پتہٕ چھِ یِم پانہٕ ؤنۍ گِنٛدان اتھ مُقابلس چھُ میچ گِنٛدُن ونان اتھ چھِ ونان مُقابل کرنہٕ چھِ ونان میچ گِنٛدُن پرٛٮ۪تھ ٹیمہِ چھُ آسان اکھ کیپٹن دَپان پرٛٮ۪تھ کُنہِ ٹیم چھُ اکھ اکھ کیپٹن آسان کِرکٹ گِنٛدنہٕ باپتھ چھِ واریاہن چیٖزن ہُنٛد ضروٗرت پیٚوان دَپان کِرکٹ گِنٛدنہٕ باپتھ چھِ واریاہن ٹیم یہِ واریاہن چیٖزن ہٕنٛز ضروٗرت پیٚوان پیٚٹھے بانہِ گژھِ اکھ بوٚڑ تہٕ سوٚتُر مٲدان آسُن دَپان گۄڈنیٚتھٕے گژھِ آسُن اکھ سوٚتُر مٲدان پٕلین مٲدان ہموار مٲدان اتھ چھِ پچہِ ونان اتھ چھِ ونان پچہِ بال وِکٹ اکھ گژھِ آسٕنۍ بال وِکٹ لیپ گاڈ کیپنِنٛگ گلوز ہیلمِٹ ہینٛڈ گلوز آرم گاڈ تھے پیڈ چیسٹ پیڈ تہٕ ایبڈامن پیڈ بیترِ چھِ ضروٗری سامانس منٛز شٲمِل دَپان یِمن چیٖزن ہٕنٛز چھِ آسان ضروٗرت اتھ میچس منٛز أتی چھِ ہیٚکان انسان میچ گِنٛدِتھ أتی چھِ ہیٚکان انسان کِرکٹ گِنٛدِتھ باقٕے پَرو أسۍ صُبحس باقٕے